اس کرو سو تواریخی خطباز پیش یو سرس دنیا سمزن سارنی دنیا نیزن تواریخن اندر خصوصا اسلامی تواریخن اندر اسلامی سیرت چند کتابن اندر اخ مشہور و معروف خطب چھ خطب نکاح نکاح حضرت محمد رسول اللہ صلی اللہ علیہ وسلم مگر امیک حرف حرف چھ قابل قدر امیک حرف حرف چھ قابل توجہ امیک حرف حرف چھ قابل تحسین تو مے چھ گزارش تمام عوامس یم اندر نیبر چھ خصوصا تمن لول والین یم شوک ول بیتن بہت چھ تم بوزن حرف حرف ای خود لفظ لفظ کلر گور پت کرن گور پت تراون بازرس منز پت کرن کوشش بیس تی بوزن آونی تیزی چھو اک سو خود بھی یوس یعنی بہت نا تعریف کوئی ات کس کر تعریف یہ خود بھی کیا چھو یاش یہی اس مسجد میں واسان اربو عجم اربو عجم ون بس بعد از تم سات خود یس تم سات پڑھنا آو در نکاح حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تم پت ون با آج تام آش میں مجلس من یہ خطبہ آمد پڑھنے کے اس بو منان کی ہاس نام آمد پڑھ یا چھ گورنس تو ہز مجلس بھائی بچن ہز مجلس بھائی جوانن ہز مجلس بھائی بزرگن ہز مجلس یم علاقہ کی مجلس یم مسجد ہز مجلس یتن گورنس سماعت ات گس حالانکہ تمام آج آمد ون حضور اب کیا کو دود کمس چوک دود کمس چوک پت کوت گئے پت کر یا سے گاری ہراس مس کت پڑ گئے گاری ساورس مس کت پڑ گئے کم کم معجزات کرے مر خود بہ نکاس پڑ آش نہ کانس آمد توجہ فرصت آش توجہ آس نہ یعنی کچھ گورن کچھ اسی مبارک بادی یہ سونی مقام یہ امی قسم یہ تہد مقام امی قسم یہ بڑ ڈیک بڑ یہ مجلس ڈیک بڑ یہ مسجد ڈیک بڑ یہ علاقہ ڈیک بڑ یہ گام ڈیک بڑ نوجوان ڈیک بڑ یہ مس پنس مالس ماجہ ہندس نکہ ہکس یت مصروفیت مز شامل اس ساری مصروف تہ تہ مصروف نم تہ مصروف نبر تہ مصروف بن تہ مصروف ملک تہ آسن مصروف انبیاء تہ مصروف انبیاء تہ آس شوق اس بوزو خود اولیاء چھ شوق اس بوزو خود پنن نبی آس بوزان بہ تہ بوز آز کیا ونی مین امت مینس نکاحس مت اگر یقین آشو ام المومنین تہ چھ بوزان یہ تمس تہ آس شوق آز تام نہ ون نہ میانہ نکھو کانسے آج تام نہ سجوک نہ اس مجلس کہیں پن مجلس سجائے مختلف مجلس خدیج آس ون میان نکھ مجلس سجو نس یہ تہ مبارک یت علاقس مبارک یت مسجد محتمن مبارک تہ جوان مبارک بوزن والن مبارک بچس بچس مبارک کہ آج سے پنہ ماجہ ہند پنس مال سند دون کائنات کن دون دنیا کن بادشاہن ہنزن نکہچ مجلس مز شامل خدایا اگر کنس باد نیت اگر کنس حسد اگر کنس گمنڈ اگر کنس ریا اگر یہ چی پتا خدایا تم ساری غلط چیز کر سانے دماغ مز سانے دل مز سانے سینہ مز اس تہ کر از کہ مجلس ہندس رحمت اس تہ کر از مجلس مباش ام المومنین حضرت خدیجہ الکبرى اللہ یعنی شام دویم سفر مکمل گو تو رپورٹس آئے غلامن ہند ات خاص کر اس غلام زٹ غلام اس خدیجہ سن حضرت میسرہ تم ترو رپورٹ پن آگ بائی برہ کن اس تمس تم سات مالکی اس ونکس اس موج چھ ام المومنین ساری ون حضرت خدیجہ یم رپورٹس اس مثبت یم اس پز یم اس صداقتس پر مبنی یم اس کراماتن تو معجزاتن پر مبنی ام سوت گئی کش صداقتش کش یت پن مکن مکن تیز چھ حق وچھن چھ حق کوشش کران بچ اس حق بن یعنی کشش گئی امس ماج دوپن منک تام کت آئے مے کہ ثر نکاح مے ٹھکرے مے اس آلریڈی زنکاح کرمت مگر ونس بہ دمت ون روز بہ بے نکاح مگر
یم قسمت میں رپورٹ سائیں جوان سے یوس میون تجارت چھ یوس میون مال چھ تحت لگی بوتی ہوئی لہذا کر بہ امس سید نکاح ونی اس نہ نبوت چھ نہ ونی کات یہ پنج وریش مانس رسول پاک صلی اللہ علیہ وسلم اعلان نبوت اس ونی بار یٹائی ام کر نہ بہ سید نبی چھ ام کر بہ سید پوز اور جوان چھ صداقت جوان چھ حسین جوان چھ باغ باز جوان چھ پوز اور جوان چھ رحمت جوان چھ بالکل تو ہے سم ان کر کوشش اخ ویسا سمس ویسا اس تم ویسا اس پت ان ٹچ سمس صلی اللہ تو یہ کی رنان اوس پاچ رنان کندو کل ہی رنان کندو اصل سن رنی ہی کندو رسول پاک صلی اللہ علیہ وسلم پنس گھر اندر پتوس دبان ام المؤمنین رس پھر سوز توت پنن ویس تو بوئی بند تھی ہمسائے کی تھی انسانیت اصول مگر ات سر گو ناش اس امی جناس درام سار گر سان زن بنے ظالم سان مرد بنے ظالم اس بنے ظالم سان بین بنے بے دین اس گئی ہری رزق درواز بند آسمان آو چار رزق خزان گئی بند رسول رحمت اگر ناٹین سے رس پھر سوز پنن ویس پنن ویس تو اخ ویس اس خصوصی ویس ساری عمر مومنی حضرت خدیجہ الکبرا تمس اس ناو حضرت نفیسہ بنت منیہ نفیسہ تمس اس ناو نفیسہ یہ اس پاک باز بہترین یعنی یم سی حضرت خدیجہ ویس تھائے بالکل تو بوجھ پانی پاک کیا مر بہ امی وون پنہ ویس دس مے باسان مے ما پے خاندر مے ما پے شوت کرنے دس چنے آج تم مون تھی ثن مان دس نا یم جوان اس بدل کیا تھا جوان ام مے روم روم ون نمت لوٹ تی زانم باغ باز آش اشکس مدانس اندر کیا لوٹن کت ونان بے قراری کت ونان اضطراب کت ونان ونندر کت ونان نار انفاسس من زندہ دزن کت ونان پنہ خون وضو کرن کت ونان پنن وانش تل کرایہ من تلن تو پتہ کھین پانس آدم ماز یم تم الفاظ یم عاشق زانن یہ کرہن ماز تلت کھان حضرت خدیجہ یہ خون پنن ثانگ زالان پنس معشوق سند داد اس معشوق ام چنو پن زندگی اندر بی تجربہ کار زندگی اندر حضرت رحمت صلی اللہ علیہ وسلم دپنس مے کیا چھ وے کر دپنس ث کر منز ات کہ وت ثر پیشکش دپس چما چھ نکاح کر یعنی مزم یہ حضرت نفیسہ چھ گسان امس جوانس نش وے گر یا نا واپس مزدور کر پن مزدوری ان سلام ولامہ کر دس ٹھیک پہ جوان نکوک ما چھ خیال کی نکوک ما چھ اتھے پہ کت تل تم کت پہ آپ تم مت ون یہ وی ڈریکٹ ثر یمس امی تجربہ کار سلامہ کلامہ کر دس چما ون ٹھیک جوان ووتمت چما ون دس سہ کت کر خاندر کت کر جوان چھس ووتمت تمہ پہ مے کفیل چیچی صاحب تو تمس تہ اس مالی حالات میس چیچس تہ پتہ میون باپ تہ ووتمت نکاح بہت لگ بھگ زانا آ بس پنچور جوان ونکس تو مگر نکت یم رسومات نکت یم لوازمات نکت یم شرائط یہ امس ون تی درائے گو امس طور فکری نکاح کر دس
أم دوب دلس ما يتشسا حلقات يا أم وان تيتشسا حلقات مگر أم هيوت نكوك مون نكاكات يمون نس نكاسي كاتو نكوك ما چي كره أم تروكا دوبنس آ باشون مگر اسپورت اسپورت مون تم دوبنس سنيشن كاتو تات كيا كارون تم مس مواقع ها كاه مهاراشترا سان گاري تم شو سان كين قسمت وول آسان چھ کانش کانش کوڑا آسان سس دبان ہتسا بمنا چ جائے تہ پانے بکر سوچا ہے اسی ایتھے اسی کتھ مگر یہ لڑکو خود میں پسند اسی دیندار لڑکے تہ باقی مہی یتے گام کی بران سال پانے تو ہم کریو کی ان پت دوبنس نیر نیوز نہ دوبنس یم کتھ گئی نہ کرنی مے سوت کے یم کتھ گئی کرنی مینس اشنا کفیر بالکل یہ بچ خدا کی نجات اس یو جوان تے یہ دپ نہ پیترسن ونا یہ کی من کر کوشش بو وچ میں کیا کر تے ماشا سو ماچ کا دوبنس نا یم بو نیو کام روچس کو تا ونا سو دلیل یم بو نیو کام روچس ہم کیا اس ون مت دوبنس یہ گئی تراون ون اسن چے ون ونو چے مگر یا سی منیش تے تراون کی یہ چے چس نہیں تراون ان پتہ آش گمس پیش کش حضرت دوبنس آ کو گری یہ نکاس ہو مگر میں چھس بہت سون جان ونچن مولی حالات یہ کہ تو نہ چھ میں پتہ میں ہون یہ بات تو چھ ونی کا لائے کو تو بے چھ سون جان انس گوز جان با مت اس اس ما سون چے کرا جان ہم پورا گسا ان پتن گنے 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 کات تو بے دو پے کات نہ سے پھلن چھ گسان چے چس منو پھلن چھ گسان چنس با تر سے نکاح کرو تو پس یہ کیا ممکن ہے سوچے بڑا سوچے یت عربس منزن رئیس تند اوس تمس اوس یہ رات مزوری پہ اوس نا تمس دس این مزوری دوگن تو یہ کیا ممکن دوبنس آ یہ کیا ممکن ہے بس اوس اس تمی کاتا ہے مسا کار ما اگر ات جیشر دیم اوس اش تل اچ سی دوزن تو دو گو مقرر کھاندرو گو کرو دو مقرر کھاندرو اما کسا دلیل دلیل بوزتا ہے اگر مز جیشر دیم اش وقت اصل موضوع تے دی گو دو مقرر آتمز آئے رئیس بلاونا کم رئیس یم زن اکھ سند کمبو کی رئیس یعنی زیٹ زیٹ سنا دیر ونان چار بھی پر ساد منلکنا دالی دی دال دیر سنا دی دی قریش قریشی کم زیٹ زیٹ دنوی او قبیل کے طرف دنوی او قبیل کے طرف تاوی چھو نکاح آتمز گسن دنوی قبیل ایک زیٹ آس دنوی قبیل ایک اشناو آس دنوی قبیل ایک سمجھدار آس اچ ونان یا سا یہ دیندار نکاح اچ ونان شرعی نکاح تا اتی پی کات کات کر گنے تو کو کسا ونی سا کرو نکاح پھلن دوہا تا اتمز آو اک دعوت کرن دعوت کمن آئی کرن دون ونی قبیلن ہنجن اشناون منیو تو اشناون اتمز آئی زیر ضروری شوری شو آن نس من دون قبیلن ہن زن چھ بیز جائے زیر شو بیز جائے تو پی اک بازت مجلس مجلسی نکاح آو بلاو تا اتی آو من چھ ایجاب قبول پڑ یم خاطر تو تشنہ چھ تا ونی چھ اسلام اظہار سبجومت کے ونی چھ یہ ایام جہل تھی ون چھ یہ دین ورائی زندگی ون چھ اسلام ورائی زندگی ون چھ یہ پتل پرستنی زندگی تا بے اس عربس من ساس بج خدا اس تمن تمن اس نار تے خدا ہوا تے خدا آب تے خدا گاو تے خدا دال تے خدا کاٹ تے خدا پہاڑ تے خدا پتل تہ خدا تم اس تہ عالمس من تو یہ نکاح گسان چھ تہ عالمس من چھا سمجھ ون ما چھ اعلان نہ بوتا مسا سچی وہر کر ون کلمہ چھ ون پڑھنا قران چھ ون نازل گسن نماز چھ ون باز تہ تم چھ نہ علم ہم اس تہ ہم چیز ما چھ ام گو یہ نکاح چھ تات عالمس من یت عالمس من مز نہ ون اسلام اظہار سبجوم چھ سچی وہی وانس چھ حضرت خدیجہ رضی اللہ تعالی عنہ تو پنسو ورش مانس چھ سانس رحمتن دی یل سو سچی وہر وہ سچی وہر وہ اد دوپتن بچھس نبی گو ام سات چھ نہ ون یہ پتہ یہ چھ جوان عرب ہچھا عرب خاتون ہاں یہ ہے مجلس سب دی ون چھ ائی تی وچھن ون ہس چھ نکاح پڑھ تے یہ یعنی اس پوٹ آز چھ مولوی پیوان آن تت پوٹ اس تہ من تہ پنن رواج اکھا وچھ سو تھوت جس جانن وول آس بیس قبیل زیٹھ آس یہ سا پڑھ ایجاب قبول یت خطبہ نکاح امہ سات آو مقرر کر حالانکہ یہ ہیکہ وپر تہ
خطبہ نکاح پڑھن وول چھ آسان وپرے سمجھ واش نہ شاہ رخ آسان پیر آسان بچور کان آسان امام آسان بچار تم سن رشتہ آسان باجی یمن سے کان خالی کان آسی یمس پنس آسان آسان کے آسنس تو خطبہ تہ پڑھ تہ ان سات ہی کہ کان ہی خطبہ پڑھ تہ چھ خطبہ پڑھ مگر ان سات آو ات غیر اسلامی زندگی اندر چناو نہ اخ خصوصی شخصیت کیازی یس یت نکاح اوس پڑھ اگر بظاہر ونی تم باسان اس اخ زنیا باسان بیا کوس جوانا باسان مگر اس دنوی کیا تھن پتہ لہذا اوس ای خطبہ پڑھن یوس سٹھا یعنی اوجب غریب خطبہ ات کوس پڑھ خوس نبی کون تو نبی ان وادم بہن یوس نبی اس پڑھن خطبہ نبی سنجس نکاح پڑھن خطبہ تو تہنج خاندان پڑھن خطبہ یہ کی کہ کی پڑھ تا زانن والے اس نا مگر اتی آو مشخص کرن اگر ات خطبس لائق چکا اگر یت پیر آئے گچ آسن کا سو گچ آسن حضرت ابو طالب سلام ابو طالب پیتر پیتر رسول یہ چھو ایک طرف وکیل تے یہ چھو کفیل تے وکیل تے چھو کفیل تے مہراز سن طرف چھو یہ وکیل یعنی یا سا چھو میون مہراز میانی کاروک مہراز ایم طرف مول آسان چھو مہراز چھو مول سوچ مہراز چھو پیتر سوچ چھو نا آسان مام چھو سوچ اگر نا مول آسان کانچ سر سر جوشنو پوشنو یہ پان پہ ذات خود ات بس وکیل مگر امس آتی نا زہد ات اخی وکیل نکاح پنس باپ سن بیچ خطیب نکاح بیش یا مشکس کر یہ تھوت ام پور خطب سی خطب عالمی دنیا خصوصی خطب جت پہ معراج واقع عالمی اسلام مز خاص واقع ہجرت واقع خاص واقع اعلان نبوت واقع خاص واقع قربانی ہند واقع خاص واقع اتھے پہ نبی سند نکو خطب تہ اخ بڑ بار واقع دنیا کاش اگر آج تام یہ خطب آسے مسجد اندر یمن سیرت چن مجلسن من اعتقاد چہ مجلس ونان ورس آز آز آس عید میلاد النبی عید میلاد النبی گو نبی سن سیرت میلاد خطبہ نکاح آج تم ووت شاخ آسان ثلب آج ہسا بلاو خان آج ہسا پڑھو خطبہ کن جائے خاص کس کم چم کم آسان نا تو ون میں بار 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 نا وترن ات کہوچ پہ نا وترن ات نار گج مز کم ات دزن اخ مجلسا کرزو خطبہ نکاح تہ نصب شاخ آسان ثلب افسوس درگاہ سے مز کرزو بجہ مشید مز کرزو یمن جائن یم داند ماران چھو ترن ترن دوہن تہ ساس بد روپیے نوان چھو اخ مجلسا کرزو زن جمس اندر کشیر اندر انتادس اندر بربلس اندر بیروس اندر کنی کی جائے تو بہرحال یہ بجر اس لکھمت تہی خدا یہ بجر نمن شیر یہ بجر یت ممبرس یہ بجر تہی جوان یل زن گورنچ ویز خطبہ نکاح حضرت محمد رسول اللہ خطبہ نکاح حضرت ام المومنین خدیجہ الکبرى رضی اللہ تعالی عنہا سندس مجلس مز شامل امہ خاطر بننے شکر الحمدللہ آج اگر ژیر تہ گھ اوڑ گنٹ کیا تبرکات گھ تہ وات ام سے چھن یڑ کھ یشن یڑ خطر تو یہ یاری ام سے یش بو اسی شف شو تو برو کیت پڑ نکوک تو برو چھ آسان ہے خزر یہ خزر بغرا سن نیبر تے سایر نی چھ ونان ہے یا سا گسی ہوڑ تے بات اڑن تھا سا کی گچ ہمن گوبر مالس تے واتن گھر تا چن پڑ مت آسان کی سو چھ آسان شو کی مگر سر یہ تمام امام است چھ حق یس تے یا اخ خزر کھسا کم اس کم یا سا چھ یہ مجلس تو وچھو یہ کوس مجلس چھ گسن نی تن مہرم گسن کو ہے یت لگی ٹائم بغیر یا سا یہ جمگوٹ بغیر کان شور شرا تو گھ یہ مجلس وات اند ان شاء اللہ رحم تو بہ پڑا خطبہ تو روزو ہوش ہوش سان تو حضرت ابو طالب زن ووت برہ کن سنا دید قریش قریش رت قریش زٹ دنویو طرف تو خطیجہ سن طرف پیتر ز ورقہ بن نوفل تے پتر بوئے بیس امرو بن اسد امرو بن اسد خطیجہ سند طرف وکیل یعنی تہند طرف تہند دڑ کی طرف تو یم دڑ کی طرف حضرت ابو طالب علیہ السلام تو بیس امس بیا منصب اتن آو امس دن یعنی خطبہ نکاح سا پڑ یہ ہکی ہور تہ پڑھت کان کور کور مول سن چھنا آسان بجے بجے چھ گوبر مولے تلان خطبہ پڑھن وول نہیں امام سو تمس چھ ونان توڑے ساس امام توڑے
یہ ہے کہ اتن کہاں تیس مگر یہ بجر یہ تھزر یہ وقار یہ مسنن یہ دستار یہ عزت آبرو آو دن حضرت علیہ السلام یہ خطبہ چھو تو اہم بوزن دماغ تھے جو سوری اکنے انشاءاللہ اس گچ حلم اب کرا با شروع انشاءاللہ الحمدللہ الذی جعلنا من ذرية إبراهيم وزرع إسماعيل إمشي خطبة قرنك الفاظ الحمد لله الذي أجي قرنك وزهد کر شكر آشن تسباق پر وردگار منشن خدا يتوك تصور ام سات چھنو خدا مانا خلق کیا ام سات چھنو لات خدا قضا خدا منات خدا یہ کیسا کرنو سیوان خرش کوما رچ کوما مارنی ہے پکڑ یا وونٹ تمیس اس بنا بی اسمی لات بی اسمی منات بی اسمی قضا یعنی باسا چھوس یہ زبا کرن اللات سنجھ ناو سج قضا سنجھ ناو سج منات سنجھ ناو سج یہ بڑی بار پتلیش یہ بڑی بار خدا اس عرب کین ہی تک عالمس منس حضرت ابو طالب خطب پڑان یہ چھن لات سن ناو ہیوان یہ چھن مرات سن ناو ہیوان یہ چھن عزوک ناو ہیوان یہ چھن باقی کنسے خدا سن ناو ہیوان یہ چھن منا الحمد للہ شکر ایسن تسباق پر بردی یہ ہے لفظ کئی فوز آپ کوئی لفظ شکر الحمد لله کلی مانی چھو نمونی پڑھو کلی مانی ون خدا چھو واحد ہو لاشی کلی مانی ون نا بسم اللہ الرحمن الرحیم چھو نمونی بارسس آمد اس نا قرآن جوز بسم اللہ الرحمن الرحیم چھو نمونی قرآن یہ چھو نمونی آمد قرآن چھو نمونی آمد مگر ابو طالب علیہ السلام چھو منان خدا اس کن بڑیو کلام چھو کران سو شکر ہو اس ان تسباق پر بردگا افسوس افسوس کہ میں مسلمانن یہ میں اس مطلق کی ہم منان چھو افسوس تو ماں بیلا یت دنیا سوا بیلا یت پڑھن سوا بیلا یت پوشن سوا بیلا یہ من کتابن وا بیلا یہ من علمان وا بیلا یہ من مسجدن حسن مجلسن وا بیلا یہ من امیس شان بڑیس صحابیس شان بڑیس نبی سنجس پیترس مطلق عدل بدر بنائی اگر از سوری بچتی نماز کیا جی آتی منو زن نشست ہے اس کی الحمد للہ الذی بکر بیٹ بیٹی شکر ایسن تاس پک یہ کس وانی یہ وانی یہ بھائی ماش پڑ یہ کس وانی یہ وانی اس مومن ہے یہ وانی اس مسلمان ہے یہ وانی سوی اس خدا اس خدا اس مانان ہے مانے جس تو خدا اس مانا نا اس ما ہے تو ہنا بے تاک عالم اس من یلن ونی خدا یت نا خدا کو شان سات بڑی پت یم مسجد کھا یم خانے کا اس من سجائت اچھا مگر اے کہ عالم اس من خطب پڑھان نفر یم سن اس میں مبارک حضرت ابو طالب علیہ السلام یہ شو منا کٹ کرن برو کہ وضاحت کرنے برو یہ کچھ یہ چھو کران امس خدا سن تیری الحمد للہ الذی پتہ چھو ونائی شکر ایسن تسباق پرور اس یہ تسباق پروردگار ایسن شکر بن اکن چھو گسان اندر تڑپ کیا تھان چھو ونون امس یعنی تم خدا ان کیا چھو امس کرمت اس بوزو کیا چھو نزدگل کرمت امی شکر کرتا اس خدا ایس امی سنح کرتا اس خدا ایس امیس کیا کیوں تم خدا ایس جو ایس امی شکر آئیس تاس خدا ایس شکر آئیس مینیس مولیس چھنے بنا تم کیا کیوں تمہیں شکر آئیس مینی وستاد شکریہ چھا مغفرت آئیس مینیس مولیس اگر مانے گو بچ بانی تم کیا کیوں یہ تے بچ بنا شکر آئیس تس پاک پروردگار اس بوزن ویل اگر حسس مزا سن تمہن کا اس تڑپ باسن اما تم کیا کیوں تمہیں کیا دلیل چھ بڑھو الحمد للہ الرزی جعل لنا من ذرية إبراهيم وزرع إسماعيل شکر ہے شنتس پاک پروردگارس یہ
ابراهيم با من زريت ابراهيم حضرت ابراهيم سنجي زريت مزر يم با تن زريت مزر بناونس يس حضرت ابراهيم ملت ابراهيم ملت ابراهيم اني ملت ابراهيم يس يدعا چھو یہ چھو قرآن مجید کس تک آیت سے وار تھاوان یلی مول پتر ایس کعب تعمیر کران تا کعب تعمیر اختتام کرن پت دوپس مول نیچویس دوپن اتل تھوت بکرائی دعا چطل اتل تھوت زکر امین کعب تعمیر کرت یاد کعب سچا شو بن تیلی یلی تیس عبدی یہ میں آرزو چھو ات کلی میں بر یہ چھو قرآن چھو آیت اعوذ باللہ ابراہیم یعنی خواز سو خواز یت پر تمس یعنی پر سو کرت کام اس کران مت سو پاشس پر بن ووت پاشس پر چھو یوان نچو چھس بن کانی پہمت پل نوان چیز تمس تی چھ ات تھوت تل ہمس تی چھ ات تھوت کھو چھ دعا منگان بہلی پای نچو چھ امین ربنا وجعلنا ربنا ایسانی دون ہندی خدا ای میانی خدا ای مینس نیچوی سندی خدا و جالنا مسلم مائن اشی دون ونی بناو مسلم اشی نبی اشی اشی دون ونی نبی مسلمان کیا گو اشی بناو پانی فرما پردا اشی سے گئی تسنیہ چا مسلمون گو جمع وار ساری مسلمان مسلم مائن گئی زم مسلمان یہ چھ دعا منگان ونکس پنے خط بی پنس نیچوی سند خط اتن زی چھ ربنا وجعلنا مسلمین لک اس بناو پنے خط فرما بردار پنے خط بناو اس مسلمان بی کیا ومن ذریتنا مسلمین لک بی یوس اس ذریات زی یم سن اولاد زی تمن تمن تہ بناو اتمن تمن تہ بناو یہے یہ اس منگان چھ دعا بے مین اولادن تہ دی یہے شرف آسن مون کیا چھ اس ملتی یم خاطر تھکان اس منبر شریف اس پر سون رسول اللہ تہ اس منا صحابین میانو صحابیو تہ شو پتہ بکمی دعا ما یا سے بکمی دعا کو نتیجہ چھس بکمی دعا کو سمر چھس بکن داو کہ ریزلٹ چھس میانہ خطرہ چھ پیومت مینس چدس حضرت ابراہیم اس دعا مگن خانہ کعبس مگن یہ اس فخرن ونا تا اجت کران امی کو یاد اے پاک پروردگار شکر اس نے چھ یم با امی ذریت مز پد کر الحمد للہ الذی ابراہیم بی بناو تس حضرت اسماعیل سنجی کھیتی ہون سمر کھیت زرگ کھیت یعنی اگر با سمر چھوز میو چھوز با بچھوز تمی با بچھوز اسماعیلی باگو کھ میو یہ کس بنا حضرت ابو تاہی زرگ زرا چھنا بنا زرا یمی کھیتی ہون چھوز با چاو یمی کھیتی ہون چھوز با پیدا ہا یہ تبو پتو بون جس کھیت سے میسر نہ ہو ترا سچو گانیانے باسا اگر با میو چھوز بچھوز تمی با اگر بہ پھل چھس اگر بہ جنس چھس اگر بہ نقد چھس بہ چھس تمی کھیت امہ خاطر چھس بہ خدای اس کران شکر کہ پاک پروردگار بہ چھس تمی کھیت ہند میو یہ کس منا بے بوجھ الحمد للہ الذی ساری بنو چال کلام کس کرے مومنس ورائے کس کرے کلام سنے
نیک وقتس ورائی کس گئی کلا گو یہ پنن بزرگان پنن جد اجدادن ہند ناو ہیوان اتی کرا خدا یس شکر پشرا پائزے تمی ملت پیداوا بے کیا سمن وجعلنا بچو سا تن شاخو کیس میں گوڑنی دویتن بورس پر کھو بچو سا معاد بین انان سن اولاد معاد بین انان آخ شو یمو منزل آخ لشتو اساس یا آئی آدم سن پر یس شجر معاد لے چونے میں ہوت بچو سا معاد سن زر یس ادنان سن نجو بچو سا حضرت مجر سن زر یس نظار سن نجو وہ یہ ہوتن جادن ہم ناو ادنان بین معاد اگر یوند ونو یم کم ایس تو اسہ پہ اصل مقصد اتی اگر مضر بن نظار ونو یم کم چھ ات مز ور ناو معد بن ادنان مضر بن نظار تو اک سند تہ ونو توتہ روز مجلس ادورا لہذا اوتر ویٹ پٹ پٹ کی ناو آمت ونکس کر ات پہ تو متعلق کیا فرمو سن رسول خدا صحبیو ہزار روزو خاموش روزو ادب کرو اختیار لا تسبو یو ادلی بدل ون لکھو کر وہو کر ات پہ ووک لا تسبو دہر زمانس مو رد بد کی انا دہر بہ زمان سی زمانس ونان رد بد ہاں زمانس گوسا ات پہ بہت زمانس مز آمت ہے فرمو رسول خدا لا تسبو دہر زمانس مہ ونیو الٹا پلٹ زمانس مہ کریو وہو زمانس مہ کریو نقط چینی کیاز انا دہر سو زمان چھس بو رات دو چھس بو سو دہر چھس بو وند تریت کول چھس بو بور دو تو لپر دو چھس بو اگر نہ باس ناسن یم سیزنی ناسن یم صبح شامی ناسی یہ تافت ناسی یہ سردی لہذا یہ تو یہ زمانس ونان چھو یہ چھو مے دپت ونان مگر تہ مچھو پتا تو فرمو کلا تسب دہر کیاز ان دہر یہ تھے پڑ ونو کیتن صحابین لا تسب مات بینی ادنان و مجر بینی نظار میں نے صحابی زہمنو میں نے جدن متعلق کیا یہ نہ چاہ ونو میان جد اجداد متعلق کی غلط کی تصور سوچو انہم علی دین ابراہیم کیا جی یم ساری اشو دین ابراہیم یہ تعلیم دیوان سوند رسول خدا یہ کن جائے بوز غنی اشید میں جد اجداد متعلق چھ شک یمان کر اکی ونو صحابین یم کشن اخت جہنمز دازن یم گشن بے ادب گسن یم گشن خدا ناراض گسن لا تسبو ما ونیو رات بدل کیا ما حد بین اند نا نا وہ مجر بین نظار ان کلہم علی دین ابراہیم ساری اشمین جدد جداجدار اشو امی دین ابراہیم عکاسی کران حضرت ابو طالب علیہ الصلوۃ والسلام یہ دپت اعوذ باللہ تمہید اچھ ونان ابتدائی کلام یم سیت کلام گسان چھ شروع تم زانن یم ویتن پڑھ مت لکھ مت آسن تمہید کیا یعنی کلام کس پٹھ کر شروع
نکج مجلس چھ شروع گسن واج گسن نکا مگر تم ہی دای کرن خدای سند شکر س بی پنن جد اجدادن ہند ناو ہن س بی آو اکس کرن بکمی ملتو بکن زور چھس بس نو لات مانا بس نو ازا مانا بس نو پتل مانا میون خدا چھن دنیا میون خدا چھن آفتاب میون خدا چھن زون میون خدا چھن آب میون خدا چھ ذاتی حضرت اللہ یم سن مے شکر کر مینس ابراہیم سن یس خدا چھ سو چھ میون خدا مینس حضرت اسماعیل سن یس خدا چھ سو چھ میون تو خدا میں نم جد اجدادن ہند یس خدا چھ سو چھ میون خدا یہ چھ تمہید حضرت ابو طالب سن دی خود اکی پکان چھ برمرا اکی ون انی ان قہتو محمد بن عبداللہ اخیون بہ سا چھس آز یت مجلس مز نکاح پڑھان یمس پنس باپترس یمس پنس باپترس یمس ہیو یا دنیا مز کھا لا نسل رجل ہو یہ گو نعت یہ گو نعت نعتن مز تعریف گڑ کر تعریف خدا کر تعریف انبیاء پتہ دوپن مے خصوصی کھا وی سہ گو اس یہ بابتر میون انی ان کہتو بس آز نکاح پڑھان یت مجلس مز کمس پنس اخیس اخیم حضا محمد بن عبداللہ اس عبداللہ نیچو مول سن ناو چھنا بن ضروری نکاس من یہ کون کمس بے خدیجتا بنت خویلت خویلت خائی واو یہ لاب یوتا اترو یمس خدیجہ سن مگر اس یہ جوان لا مثلہ رجل فی دنیا امس یہ چھنی یا دنیا سن اگرچہ کلن کلن یہ کف سو کف ست کل سہ گو سوری چھ ونان کل کل میراث کل دنیا سہ گو کیف لام کل یہ کف ست کلن کاف لام الف دو زبر ان کلن ہر گئی کم ہر گئی کل بیا گو کل فرماو سر کلن عقل من ہسا کم زوزات عقل کم کھت کم کرو سا یہ سوال چھنا زذاب عقل حساب مزہ زذاب عقل یعنی ات کرو سا دو چار مز باغ ات بنائی سو زوزاب عقل دو کرو سی پٹ دو ضربہ دو گو زائے الگ زائے الگ کرو الگ الگ یعنی ژون بنائیو زز اگر شے چھ دوتیا چھے زگے الگ جز یت ونان کلن فل مال دنیا ہر گئی مال دنیا مز کمی اہند آداب اہند اوتار اہند صداقت تم مد نظر تھائت چھس نا دنیا مز کھان جوڑ یمس میس بابترس ہر گئی کیا ات ون سیودے کلن فل مال دنیا دنیا کس مالس مز کم غریب چھ غریبی سہل غریبی برسر کرم امی غریبی چھ خراب چیز کی خراب چیز کیا شکس کس شکس حسدک شکس بگوز گمنڈ تکبر ژور ڈاکو گی یہ طوفان غریبی چھ ذلالت غریبی چھ وراثت امبیا غریبی چھ اولیا بزرگان دین تو امام ہز وراثت یہ غریب ہند آو ات ون ہو چھس نا آداب من اخلاق من صداقت من کردارس من ہاں زندگی گزارنس من کھین چنس من تیت چھس نا مشابہ مگر کلن فی المال مالس من کم کیا ان المال ذل زائل یہ خطبہ دیوان حضرت ابو طالب اے رئیس مکہ رئیس اچھ بڑی بڑی بہت اچھا خدیجہ بہت خدی نکاح چھ خدیجہ سوت یوس عربی رئیس اچھا تاکہ تمس گوس نہ گمان گسن امس مہرج بے قص چھ قص لاد سوت کر لہذا جتنس گوڑے باس میون باپ تر چھ تمام دنیا مز بہترین انسان بہترین یعنی خلق وال مگر یہ کھٹے نہ بہ مچھ زمین زخار مچھ یوت کلن فل مال اے خدیجہ سندے وکیلو اے رئیسو اے سنانجید قریشو کہ تھاو بنید پروٹھو ہیو چھوس نکا یہ مس ہیو کائنات اس اندر اہندن یہ مس اصول مگر ٹھیکاو نکے کلن فی المال مال چھس کم ہوئی دولت چھس کم ہوئی روپی چھس کم ہوئی باغ چھس کم ہوئی پا
پتہٕ ووٚنکھ مےٚ دِ وٲجِن مَدٕ مَدٕ وٲجِن مجلِس یِمن گوٚژھ نہٕ یِم گژھِ نہٕ پھِسرارٕے کَرٕنۍ کَتھ چھِ کٔمِس کِس لَتَس دِمو أمۍ خدیٖجَن کیاہ چھُ کوٚرمُت أمۍ کُس کوٚر چُناو دوٚپنَکھ اِنَل اِنَل مالَس زِلُن زایہِ لون زِل زۄیہِ سۭتۍ زِل سُہ گوٚو سایہِ سایہِ ہسا یُس لَبہِ آسان چھُ اِنسانَس کُلٮ۪ن آسان زِلُن زایہِ لون دُنیِہُک یُس مال چھُ یہِ چھُ سُہ سایہِ سُہ شُہُل یُس نہٕ روزان چھُ تُہۍ وٕچھ الفاظ لَبہِ ہُنٛد شُہُل چھا تٔتی آسان کُلیُک شُہُل چھا دَلان کِنہٕ أکسٕے جایہِ روزان اِنسان سٕنٛز ساے کۭژاہ وۄلگا تٔمۍ دۄہَس کَران دوٚپنَکھ اِنَل مالہٕ زِلُن زایلُن زایِل زیلِم زا زایلُن دُنیِہُک یُس یہِ شُہُل چھُ یہِ چھُ کَم گژھن وول یہِ چھُ زایِل گژھن وول یہِ چھُ فرح گژھن وول اَدٕ چھُ میون باپتر غریٖب یہِ چھِ غریٖبی چھِ مَسلہٕ وٕچھو گوٚو مومنٕے دی دُنیِہُک باس کہِ دُنیا کیٛاہ چھُ یُس مومِن آسہِ نہٕ یُس بیٚیہِ کیٛاہ آسہِ تٔمِس چھُ دُنیاہَس سۭتۍ آسان نالہٕ چھا فرمووُکھ اَتھ دُنیا سِجنُن لِل مومِنیٖن وَل جَنا لِل کافری مومِنہٕ سٕنٛدِ خٲطرٕ چھُ یہِ دُنیا قٲد خانہٕ تہٕ یہِ کٔر مومِنہٕ سٕنٛدِ خٲطرٕ چھُ یہِ قٲد خانہٕ کٲفرٕ سٕنٛدِ خٲطرٕ چھُ جیل یہِ گوٚژھ دُنیاہَس تعٲریٖف کَرُن کیٛازِ وٕنہِ چھُنہٕ أمِس کٔلمُک تصوُر وٕنہِ چھُنہٕ أمِس قۄدرَتُک تصوُر وٕنہِ چھُنہٕ أمِس دیٖن دُنیِہُک تصوُر دُنیا أمِس کٲفرَن چھُ دُنیِہُے آسان اَمہِ ساتہٕ اوس نہٕ وٕنہِ کٔلمہٕ کِہیٖنۍ مگر أمۍ دیُت مومِن آسنُک باس اَمہِ لِحاظ کہِ دوٚپنَکھ اے رٔیٖس صٲب اے مےٚ میٛٲنِس باپتھرَس نِکاح دِنہٕ والیا اے خدیٖجا سٕنٛدیو پِترو تہٕ پِتٕرۍ وایا میون باپتھر ہا چھُ شوٗبدار باپتھر مگر جایہِ نہ چھَس نہٕ زیادٕ کینٛہہ مال نہ چھُس نہٕ جایہِ کینٛہہ یہِ نہ تُہۍ اَتھ پٮ۪ٹھ گُمنٛڈ گژھیٛا اِنَل مالہٕ زِلُن زایلُن و اَمرُن ہایلُن یہِ چھُ سُہ یُس یہِ مال چھُ دُنیِہُک اَکھ وقت واتہِ ییٚلہِ اَتھ اَمر واتہِ ییٚلہِ اَتھ حُکُم واتہِ یہِ گژھِ فن گوٚو اَکھ آو توحیٖد اَتہِ وَننہٕ آیہِ نہ توحیٖد الحمدُاللہ دٔپہِ بیٚیہِ آیہِ نبوتُک احساس دِنہٕ بہٕ کَمہِ ذُریتُک چھُس بیٚیہِ آو دُنیِہُک کَرنہٕ تعٲریٖف کیٛاہ تعٲریٖف آیہِ کَرنہٕ دُنیا چھُ فنا گژھان بیٚیہِ آیہِ اِخلاقُک کِردار برونٛہہ کَنہِ ترٛاونہٕ یعنی اگر ہیوٚن گژھِ سُہ گژھِ اِخلاق ہیوٚن اگر نِکاح گژھِ کَرُن سُہ گژھِ اِخلاق وٕچھِتھ کَرٕنۍ آیا یِم چیٖز اَمہِ پَتہٕ چھِ فرماوان حضرت ابوٗ طالب کہِ وۄنۍ ہسا چھُ یہِ نِکاح کَرُن مِن بے خدیٖجۃ الکُبرٰى کَتھ بَدلہٕ مِنہٕ سَدا کی اِش روٗن جَمل وُہ اوٗنٹ آیہِ تھاونہٕ مہر وُہ اوٗنٹ آیہِ تھاونہٕ سَداک ساد دال کاف یہِ گوٚو مہر بہٕ ہسا چھُس مہرٕ دِوان وُہ اوٗنٹ پیرِس تام تہِ ٲسۍ گاو تھاوان أسۍ مہر یِم تۄہہِ منٛز بٕڑٕ آسان نَقٕد اوس نہٕ آسان کیٚنٛہہ ہے مہرٕ گاو پٮ۪ٹھ اوس پَتہٕ پَنجاٹھ لگان یہِ چھُ اَہم لفظ بوزُن لایق ووٗنٹ ٲسۍ عربَس منٛز یِتھ پٲٹھۍ اَسہِ چھِ کۄکَر یِتھٕے پٲٹھۍ ٲسۍ تَتہِ ووٗنٹ آز چھُنہٕ وۄنۍ کۄکَر اَسہِ کیٚنٛہہ مگر یِتھ پٲٹھۍ کۄکرَن ہٕنٛز ٲس آسان گَرِ دَہ دَہ وُہ وُہ بَتَخ پوٗجِن یا ژاوٕلۍ تیٖر تِتھٕے پٲٹھۍ ٲسۍ عربَس منٛز آسان ووٗنٹ یہِ اوس تَتٮ۪ن کاربارٕے لِہاذا یُس جِنٕس کُنہِ جایہِ زیادٕ آسہِ سُے چھُ یِوان صدقَس منٛز تہِ تھاونہٕ اَسہِ چھِ ییٚتہِ دانہِ مَکٲے ٲس نیران دَپان ٲسۍ ہے صدقَس منٛز آسہِ ہَن تہِ صدقَن منٛز عربَس منٛز چھِ خٔزٕر بیٚیہِ وُشکہٕ وُشکہٕ آسان تِم ٲسۍ دِوان تَمہِ حِساب اَتٮ۪ن اوس نہٕ نَقدُک عالما تیوٗت کینٛہہ اَتٮ۪ن آو وَننہٕ وُہ ووٗنٹ یہِ ٲس نہٕ بٔڑ کَتھ تۄہہِ گوٚو حٲران یَپٲرۍ ہَسا ووٚنُن بہٕ چھُس غریٖب تہٕ وُہ ووٗنٹ وُہ ووٗنٹ وول گوٚو ساروی کھۄتہٕ غریٖب اَمہِ سۭتۍ اَمہِ ساتہٕ ٲسۍ ساسہٕ بٔدۍ ہَتہٕ بٔدۍ ووٗنٹ آسان غریٖبَن وُہ ووٗنٹ چھَنہٕ بٔڑ کَتھا اَتہِ نہ تۄہہِ مہ کٔڑو ووٹے یَپٲرۍ ووٚنُن وُہ ووٗنٹ اَسہِ ہیٚکہِ نہٕ ٲسِتھ وُہ ووٗنٹ کینٛہہ أسۍ ہٮ۪کو نہٕ اَکھ گُر تہِ رٔچھِتھ أسۍ ہٮ۪کو نہٕ اَکھ گاو تہِ اَتٮ۪ن کانٛہہ چھُ گوٚمُت اَڑٮ۪ن ہیٚرِ یَپٲرۍ ووٚنُن غریٖب چھُ وُہ ووٗنٹ تھٲیمٕتۍ چھِ یہِ چھُنہٕ بٔڑ کَتھ اَمہِ ساتہٕ یہِ چھُ غریٖب تٔریٖن اِنسان یِم چھِ ابوٗ طالبہٕ سٕنٛدۍ یِم ووٗنٹ تُہنٛدِ گَرُک چھُنہ یہِ تٔمۍ ٲس نہ وُمرِ وۄنۍ کینٛہہ کوٚرمُت دوٚپُن بہٕ ہسا چھُس وُہ ووٗنٹ تھاوان اِشروٗن جَمل تہٕ مِنَس دَہ اَتھ نِکاحَس پٮ۪ٹھ چھُس بہٕ وُہ ووٗنٹ تھاوان بیٛاکھ رٮ۪وایت چھِ مِن اَسنا اَشرا اوٗکِیا مِنَس زَہب ساڑ باہ اوٗکِیا ٲسۍ سۄن سۄن تہِ چھُ اَتیُک میٖراث سۄن چھُنہ اَتہِ نیران
arbasmaz. Sonca arbasma ne yaran? Çocuk ağzı bozan için ne yaran arbasmaz icat? Son değil bakır. O kıyacı bunun eski hesabı dial pound'ın. Pound için ne bunun? Kus pound, ver pound. Dial pound gay ya sayı ah ukiya sar bah ukiya agar nimal son kim gay aktır ziyade paham aktır pound ziyade paham son. Yit çünkü bir kata ki, bu zir yavayet içe, ak yavayet içe, bu muht ay thavun, bak yavayet içe, sar ba ukiya son ay thavun. Aktır pound şunu ecik miyiz, agar aktır pound son hem o heya kan? Az şu gramın maz timti çün hevan? Yit ki amiş kya gobaças? Yavaz baş pound'ın devam bagat miyim yavaz? Ay nin. Kiyan çün para, kiyan çün. Ta, go, son ki o hasta ki, yani tücük son sonatrala tobu ki thavo yit vot ashi kan chiz da chu mufur asan tu jok sonatrala to ek chejon vot ki hini chu gareb ya ka wo ot ya son aktr pon ak badal hasa chus bai nikah padan pan sinus bab thras hazrate maga suki mon pat ka thavo gune ka thavo wallah gonya thavo alhamdulillah شکر اشن تاس پاک پروردگارس خطبہ اختتام وچ آون نو والله قسم چھم پاک پروردگارس اوہو یہ کوس قسم ہاون اوزاسن لات سن یم ام سات یعنی ام سات یل خاشش کران پوگرس تم ساتس بنا بی اسم یعنی بی اسم کو نہ ہوئی شروع کرتا ہوں بی اسم شروع کرتا ہوں لات لات کے نام سے بی اسم لات کے نام سے شروع کرتا بی کو شروع اسم کو ناو لات کو ناو ہے اس بنا بسم اللہ اللہ اکبر کیم کیا اس بنا بسم لات بسم عزا مگر یہ کو اسمانن واللہ یہ کو اسمانن یہ کو اسمان ولمنات ولمنات قسم چھم منات ولعزا قسم چھم عزوک ولحب قسم چھم حب ایم کیا ونو واللہ قسم چھم تنس پاک پر یہ واو چھو واو قسمیت قسم چھم تنس پاک پروردگار سن گو ابتدا تہ خدا سن ناو انتہا تہ خدا سن ناو ات خود پسند ونن کیا چھس امیک معنی گو کیا تھان چھس ونن قسم ہو ہون کون خدا سن واللہ نو بشرو کا بچو سا خوش خبری دیوان بچو پروزی تھوان ونی بعد حاضر ابن اخی یوسی میون باب تر یہ کیا ہے اس نبا ان عزی یا اس بڑبار نبی خود بچ آخا کر روم روم وچ روم روم پچھنی خود بچ واللہ بچ سو قسم حایت منان ادا چھو یہ قریب ین خدیجہ سن دل گا چھے کاس کس لاتا ین آنجن پیتر انسو دپن نبر ہے چھے اسے نے بیئی کان یہ تلبس پر رات چھے اسے یہ چھے مزور رات اسے ایسے کچھ امن ناشو اسے ایسے چھے ونڈی دیوان پاہم یک دنیا سمجھ ہے مول اسے میں مزور ہے اے سانی مجھ چیک دا تون لکلو سانی مجھ چیک داند پہار ایسے چھے ایٹ ناشو اس پر گنی چھا ایسے چھے ہن خود بادر یہ تیم ساتھ اس گمت تیم خود بادر باش سو خوش خبری دیوان اے قرآش کے لوکو اے کھکی جا سنجو وارسو یہ تو یہ یتیم ہوئی آتزانین یہ تو یہ غریب ہوئی آتزانین یہ تو یہ صدیق ہوئی آتزانین یہ تو یہ مخلص ہوئی آتزانین یہ کل کا نبی بھی ہوگا انہیں نبشر ہو کے بشت ہوئے خوشخبری دیوان بے حاصل ابن اخی یہ اس باب ترس متعلق یہ اس ناو چھو اصلی ناو محمد بن عبداللہ باقی یہ پت آسی نبا ان عظیم اک بوڑ بار خبر دنو کیا سے دیبی شمنان اس خبر دی اس گوبش خبر دی اس خدای سنس خبر دی اس جنتش خبر دی اس جہنمش خبر دی اس بے دنیش خبر دی اس رچ خبر دی تو وچ منان نبی نبی اک مانی گو خبر دنو نبا ان عظیم یہ دیو پچ پچ خبر یہ دیو پہن زمان چی خبر یہ دیو کوئی ہاتھ کوئی موت کوئی یعنی آدم سنس خبر مانی آسمان چی خبر بانی جنت چی خبر بانی جہنم چی خبر بانی زمینن ہنس خبر بانی ایمیون باب تر وہ خطرن جلیل
بیٚیہِ آسہِ بُلنٛدو بُلنٛد مرتب اِنسان جلیل خطرُن خاے توے رید پیشرُن خطرُن جلیل یعنی سٮ۪ٹھاہ اُلُل عظم آسہِ سٮ۪ٹھاہ بُلنٛد آسہِ تاکہِ ہُمَن گوٚژھ نہٕ أنٛدرٕ گژھُن ہے وۄنۍ کوٚر اَسہِ غریٖب سٕے سۭتۍ مۄکلیو خۄطبہٕ حضرتِ ابوٗ طالِب سُنٛد اَمہِ پَتَن کوٚر أمی اِصرار اوٗرٕ کِس ؤکیٖلَس ژٕ تہِ کَر سا کینٛہہ سَر ژٕ تہِ وَن سا کینٛہہ سا تھوٚد ؤتھِتھ عمرو بِن اسد چھُ تھوٚد وۄتھان یُس زَن پیٚتٕر چھُ حضرتِ یوٚت ہورٕ طرفہٕ سُہ تھوٚد وۄنۍ چھُ یہِ مۄختصر پٲٹھۍ اَتھ خۄطبَس تعٲریٖف کَران تہٕ بیٚیہِ کَران اقرار آ یہِ نِکاح ہسا کوٚر مےٚ بہٕ ہسا چھُس ؤکیٖل خدیٖجاہَس یُس مےٚ نِکاح کوٚر محمد بِن عبدُللہ سۭتۍ بوٗزوٕ سُہ پیوٗت تہِ وٕنکٮ۪ن کَرٕ اَکھ شَک مہرَس مُتعلِق اَتہِ آو ووٗنٹ تہٕ سۄن آو نا بِلکُل غلط فہمی گژھِ دوٗر گژھٕنۍ اَسہِ چھُ عام رٮ۪واج حظ ییٚتہِ خاص کَر شہری علاقہٕ ییٚلہِ یور کھسان چھِ نِکاح پَرنہِ گامَن ہٕنٛز تِم چھِ پَتہٕ نِکاح لیکھن وٲلِس پریشان کَران تہٕ یَتھ پٮ۪ٹھ تَتھ ناراض تہِ چھِ گژھان أڑۍ تَتٮ۪ن چھُنہٕ حسد وسد ذٲتیات آسان کٲنٛسہِ تہِ چھو تۄہہِ پَتہ اگر تۄہہِ شراکھ آسیو میون دِل کھوٗلِو پَتہٕ نِیِو دِلہٕ وٲلِس نِش پَتہٕ نِیِو کیٛازِ یہِ تَگیو نہٕ پُجِس یہِ وٕچھِنۍ یہِ وٲنِش تَگہِ نہٕ پُجِس وٕچھِنۍ کینٛہہ یہِ تَگہِ صاحبہِ دِلَس وٕچھِنۍ پَتہٕ وٕچھو کوٗتاہ آسہِ مےٚ تہٕ کٔمۍ سُنٛد آسٮ۪م حسد نیرٕ تَتہِ کَہہ وَچہِ پٮ۪ٹھ صاحبہِ دِلہٕ سٕنٛز تہٕ آسہِ صحیح نیر نہٕ تَتہِ تیٚلہِ چھُس اکھ چاروٲیا بہٕ چھُس وَنان میٲنۍ دِل نِیِو میون سیٖنہٕ نِیِو سورُے بَرے پَتہٕ نِیِو صاحبہِ دِلہٕ کِس قصٲے بانَس پٮ۪ٹھ یُس دِل زانان آسہِ وٕچھِنۍ اگر تَتہِ ترٛٲو یَتھ کٲنٛسہِ مُتعلِق حسد سُہ دُشمَن آسہِ سُہ دوس آسہِ سُہ ہمساے آسہِ سُہ پِتُر آسہِ سُہ گَرُک آسہِ سُہ کیٚنٛہہ آسہِ تہٕ دیٖزیو دِل مےٚ واپَس اگر نہٕ آسہِ تیٚلہِ لَگٲیزیو دٔریاوَس یا کُنہِ جایہِ مگر تَمہِ پَتہٕ چھُنہٕ مےٚ یہِ گرٛین کانٛہہ گژھِ ناراض کانٛہہ کَرِ وُہ وُہ کانٛہہ کَرِ نہٕ کَتھ وَتہِ پٮ۪ٹھ کانٛہہ ژَلہِ ہوکُن نبِیَس ٲسۍ تھۄکہٕ لَگاوان تہٕ تٔمِس کیٛاہ گوٚو کَم نبِیَس لَگٲوٕکھ نجاست تہٕ تٔمِس کیٛاہ گوٚو کَم لَگاو ٲسہٕ کُس أنبیا ترٛووُکھ پامہٕ دِنہٕ وَرٲے کُس ترٛووُکھ مےٚ ٹھیٖک چاڑِ کانٛہہ یِم گوٚمُت تہٕ مےٚ چھُ یہِ پَتہ یہِ یِم کَس چھَکھ چاڑِ منٛز مگر سۭتۍ تہِ چھُم سَنُن پانَس مےٚ ما چھُ أمِس ذٲتیات کیٚنٛہہ ہورٕ مےٚ ما چھُ أمِس کھیوٚمُت کیٚنٛہہ مےٚ ما چھُ أمِس گاسہٕ تُل اَتھ ژوٚٹمُت مےٚ ما چھُ أمِس لین دین اَتھ ژوٚٹمُت مےٚ ما چھُ أمِس لیکھا وُہ وَہ کوٚڑمُت مےٚ ما چھُ أمِس رِشتہٕ ژوٚٹمُت مےٚ ما چھِ أہٕنٛز شِکایتھا کٔرمٕژ مےٚ ما چھِ أہٕنٛدِس دفتَرَس پٮ۪ٹھ گوٚمُت اگر یِم چیٖز آسَن تیٚلہِ چھُ حق بَچٲنہِ پَتہٕ بُبہٕ چاڑنہٕ سۭتۍ چھُنہٕ یَتھ مِمبرَس گژھان کیٚنٛہہ وَتہِ پٮ۪ٹھ گردَن ہوٚج کَرنہٕ سۭتۍ چھُنہٕ یِم چھِ یِم گردَن چھےٚ ہَجہِ گَیمَژٕ کٲفرو مُنافِقو جرسازو ژوٗرو تَمام أمیٖہَن سۭتۍ اَسہِ تَران فِکرِ گردَن کَم چھِ ۂج کَران تہٕ کیٛاہ دٔلیٖل چھِ مگر نو وَنَکھ کیٚنٛہہ میون خۄدا چھُ بوٚڑ سٔمیٖل بٔشیٖر سۄے پانہٕ وٕچھان مےٚ کوٗتاہ یی اَتھِ مےٚ نَے اَتھِ یی نہٕ تٔمِس اَتھے سٲری فٲصلہٕ چھِ بہرحال بہٕ اوسُس وَنان ییٚتٮ۪ن آیہِ نِکٲچ وُہ وُہ یا یوٗت سۄن یِم چھِ کھسان یِم شہرٕکۍ نِکاح لیکھنہِ کُنہِ ساتہٕ کُنہِ تہِ وجہ منٛز پرٛنسِپٕل وٕچھ مےٚ واریاہَن جایَن اَڑٮ۪ن چھِ آسان اَچہِ کَن اَڑٮ۪ن چھِ آسان ریش یوٗت اَڑٮ۪ن چھِ آسان بٲبۍ دۄبہِ پَتہٕ چھِ وَنان نِکاح لیکھن وٲلِس لیکھا سورُے یہِ مَہر سورُے اَسہِ چھُ تَپٲرۍ چھُ یِہوے سورُے مَہر مےٚ پیوٚو سورُے لیکھ حظ یہِ جاداد یہِ سون پَرسہٕ پٮ۪ٹھ ووتمُت چھُ یہِ لیکھ مَہر اَتھ چھَنہٕ کانٛہہ بُنیاد یہِ چھُ مغروٗری پٮ۪ٹھ یہِ چھُ لا علمی پٮ۪ٹھ یہِ چھُ لا دیٖنی پٮ۪ٹھ یہِ چھُ رۄپیہِ زیادٕ آسنہٕ کِس بَلبوتَس پٮ۪ٹھ یہِ چھُنہٕ دِنہٕ کٮ۪ن اصوٗلَن پٮ۪ٹھ کیٚنٛہہ ہاں مَہرٕ چھُ نقٕد تہِ مَہرٕ چھُ جِنٕس تہِ مَہرٕ ہیٚکہِ زیورٕ بدلہٕ سۄن تہِ ٲسِتھ مَہرٕ ہیٚکہِ چاروٲے تہِ ٲسِتھ کیٛازِ ٲسمٕتۍ چھِ یِم چیٖز مَہرٕ ہیٚکہِ زٔمیٖن تہِ ٲسِتھ مگر اَکھ چیٖز چھُ یہِ چھُ بوزُن لایق اگر زٔمیٖن یی لیکھنہٕ مَہرٕ یہِ گژھِ ہاوُن کوٗتاہ چھُ کٔژ مَرلہٕ چھِ بیٚیہِ کَتھ جایہِ چھُ کھہَس منٛز چھا خۄشکی چھا ٲبی اَول چھا وُڈٕر چھا ڈَکٕر چھا باغ نَے کُلۍ چھِسا منٛز غٲر سَمردار چھا کیٛاہ چھُ یہِ چھُ سورُے ہاوُن اَمیُک اِنتِخاب چھُ پَٹھوٲڑِس ہُنٛد چھا پَتہٕ چھُ اَتھ پٮ۪ٹھ قٲبِض گژھُن اَمے ساتہٕ قٲبِض چھُ گژھُن اَمے ساتہٕ
کیازِ مہرٕ ییٚلہِ دِوان چھِ یہِ چھُ یِوان اَمے ساتہٕ دِنہٕ مہرنہِ اَتھِ چھا ہے بیگاہ کَتھ مےٚ تُلِکھ تَلو پگاہ کاغذات تہِ نیرٕ اَمبیگس تہِ چھُس وَنان ہٲلوٕ بٲگراو یہِ چھُ یِمن مجلِسس منٛز آسان تۄہہِ سارنٕے یہِ چھُ اَہم جُز مےٚ زون غنیٖمت نوٚم بٲگراوَن تام اگر زٔمیٖن لیکھو مہرٕ یہِ چھُ اَتھ گژھِ نقشہٕ اِنتِخاب تہِ آسُن اَمے ساتہٕ نمبرِ خسرٕ تہِ آسُن اَمے ساتہٕ وَزن تہِ آسُن اَمے ساتہٕ کٔژ مرلہٕ چھِ کَتیتھ چھُ تَتھ گژھن وٕچھُن تہِ گژھٕنۍ اَمے ساتہٕ چھا کِنہٕ کِہینۍ کِنہٕ لیکھو لیکھ تہٕ مَسن یِتھ پٲٹھۍ پرانہِ وقتہٕ اوس گژھان پَتہٕ وَنو مہرنہِ ییٚتٮ۪ن ہسا چھِ ژےٚ دہ مرلہٕ زٔمیٖن تَتھ چھُ نمبرِ خسرٕ یِتھ پٲٹھۍ تَمیُک اِنتِخاب گٔے ییٚکیٛاہ پگہہ گٔے زِ سَتھ دۄہہِ پَتہٕ ژورِ دۄہہِ پَتہٕ یہِ گُہۍ پھوٚتہ ترٲیزیٚس نظر گٲزرا دِزیٚس یہِ چھِ ژےٚ قبضَس علی محمد یہِ چھَس یُس یہِ وَنُن چھُ لیکھ ژٕ سۄن ہے وَزن کیٛاہ حظ لیکھَس ہے نہ حظ رٔشیٖد کَتہِ چھُ یور قۭمَت کیٛاہ حظ لیکھَس تہِ نہ حظ چھُنہٕ پَیی با خۄدا ؤنِو یہِ ہیٚکوا لیکھِتھ تَتھ چھُ پٮ۪ٹھ کَنۍ آسان کالمَن منٛز لیکھِتھ کُل مہرٕ کیٛاہ چھُ یوکُن چھُ ہاوُن کُل مہرٕ دہ رۄپیہِ دہ مرلہٕ گاو یہِ کیٛاہ آسہِ پَتہٕ چھُ تَتھ دوٚیمِس جُزَس منٛز مہرٕے موجل اگر نہ سا دہ رۄپیہِ سۭتۍ چھےٚ تیٚلہِ دِیِن سا اَمیُک ترٛیٚیِم حِصہٕ ترٛےٚ رۄپیہِ دِیِن ساڑٕ ترٛےٚ رۄپیہِ کَم از کَم شےٚ دِیِن پَگاہ شےٚ دِیِن تہِ چھُ بیٚیِس کالمَس منٛز ہاوُن مُعجل تہٕ موجلَس منٛز مُعجل گوٚو کیٚنٛہہ سا تہِ جلدی دَہو منٛزٕ یعنی دَہ چھے نہٕ سۭتۍ ترٛےٚ دِ یِم ترٛےٚ دِمو أسۍ وُنہِ مہرنہِ سۄ یی تُہُنٛد گَرٕ تٔمِس سۭتۍ کَرَکھ ژٕ کَتھ باتھ ترٛیٚیو سۭتۍ گژھِ یہِ حلال شےٚ چھے نہٕ سۭتۍ کیٚنٛہہ لا اِقرا پھِر دِیِن دیٖنَس منٛز چھُنہٕ سختی نبی سون چھُ سَہل سُہ چھُنہٕ سخت کیٚنٛہہ سُہ چھُنہٕ مُشکِل کیٚنٛہہ تہٕ شےٚ دِ پگاہ اگر معاف تہِ گٔیے مہرنہِ ہِنٛدِ ذٔریعہٕ زَنانہِ ہِنٛدِ ذٔریعہٕ پَرواے چھُنہٕ مگر ترٛےٚ تہِ جل یِم دِمو مہرنہِ اَتہِ سۄ نیرِ تُہُنٛد یُس یہِ وۄنۍ ییٚتٮ۪ن لیکھ ژٕ مےٚ چھُے سۄنہٕ ٹھیلہٕ اوٚنمُت لیکھ وَزن کیٛاہ لیکھَس کِہینۍ نہٕ قۭمَتھ کیٛاہ لیکھَس کِہینۍ نہٕ نہ چھُ قۭمَتھ نہ وَزن با خۄدا ؤنِو یہِ چھُسا بہٕ کورِ مٲلۍ سٕنٛز کَتھ کَران کِنہٕ یہِ چھُس بہٕ گوٚبرٕ مٲلۍ سٕنٛز کَتھ کَران یہِ چھُنا کورِ مٲلۍ سٕنٛدِس فیورَس منٛز یہِ چھا کٔٹھ یہِ چھا ؤسِتھ یہِ چھا کھٔسِتھ بہٕ زَن اَتھ درٛاو نہٕ پَگاہ کِہینۍ قۭمَتھ کۭتیاہ تجرُبہٕ گٔے وٕنیُک تام اَتھ پٮ۪ٹھ تُلِو تُہۍ اَتھ پٮ۪ٹھ پٔرِو تُہۍ پَتہٕ راتھ تام ٲسِو ییٚتٮ۪تھ پَران نٮ۪ماز مگر کَتھ وَنو پوٚز وۄنۍ کٔرِو نہٕ کَتھ تہِ بازرَس منٛز وۄنۍ ڈَلَکھ یِتھ پٲٹھۍ کَرٕ وۄنۍ کَرَکھ نہٕ خٲر پاٹھ تہِ یَتھ مِمبرَس کیٛاہ گژھِ گوٚو ییٚتٮ۪تھ آو بَنٛد آز برونٛہہ 1500 ؤری سٲنِس نبیَس آو مہر دِنہٕ اَتہِ آیہِ نہٕ ووٗنٛٹ لیکھنہٕ لاتعداد ووٗنٛٹ آیہِ نہٕ لیکھنہٕ ییٚمیُک نہٕ تعداد ییٚتٮ۪ن وَننہٕ آو اَتہِ آیہِ 10 ووٗنٛٹ لیکھنہٕ گوٚو اَکھ خصوٗصی فِگر آیہِ برونٛہہ کُن 10 ووٗنٛٹ اَتہِ لیکھِ نہٕ ووٗنٛٹ ہسا لیکھِکھ مہر یعنی اِشروٗن ووٚن مےٚ 10 ووٗنٛٹ اَتہِ آیہِ نہٕ مِنَس 17 کِل جمل ووٗنٛٹو بدلہٕ ہسا آو لیکھنہٕ ووٗنٛٹو بدلہٕ سُے ہے اَکھ تہِ ٲسِتھ سُہ ہٮ۪کان زٕ تہِ ٲسِتھ سُہ ہٮ۪کان ہَتھ تہِ یِہے مُشتبہ کانٛہہ وَنے زٕ ٲسۍ کانٛہہ وَنے ترٛےٚ ٲسۍ کانٛہہ وَنے لَچھ اوس کانٛہہ وَنے وُہ ٲسۍ اَتھ پٮ۪ٹھ کوٗتاہ ٹَنڈٕ وَتھِ مگر اَتہِ آو اِشروٗن 10 ووٗنٛٹ گوٚو تعداد اگر وۄنۍ سۄن اوس تَتھ آو اِسنا اَشرا اوٗکِیا مِنَس زَہب 12.5 اوٗکِیا یہِ چھُ عربُک میٖنٕز عربُک وَزن عربٕچ ترٛکٕر سانہِ ہِندُستان ترٛکرِ حِساب سانہِ ہِندُستان کہِ اَکہِ وَزنٕکہِ حِساب اَکہِ ساتہٕ یُس وٕنکیٚس تہِ چھُ ییرَس منٛز چَلان یعنی یَتھ نہ بٔنیان وَنان چھِ پونٛڈَن منٛز چھِنہ وَنان أسۍ ییرٕ پونٛڈ ہسا تِم چھِ واتان 38 پونٛڈ گوٚو تَتھ تہِ آو وَننہٕ 12.5 اوٗکِیا سۄن تَتہِ آو نہٕ وَننہٕ مِنَس زَہب سۄنہٕ بدلہٕ ہسا آو کھٔتِجا سۭتۍ مہر کَرنہٕ سُہ سۄن ہیٚکہِ ہا ٲسِتھ تیٚلہِ تولہٕ تہِ زٕ تولہٕ تہِ ترٛکھ تہِ پاو تہِ گوٚو ہُہ تہِ آو تعداد وَننہٕ اگر سۄن چھُ مہرٕ تَتھ تہِ آو تعداد وَننہٕ ایٚکچُوَل فِگر ییٚتہِ تہِ آو تعداد وَننہٕ اگر ووٗنٛٹ چھُ 10 ووٗنٛٹ لِہذا یِم شہرٕ کھسان چھُ یِمن چھُو نہٕ خۄدایَس پَتہٕ شہر چھُ ہمٲم تہِ گامکی کانٛدٕر تہِ گامکی پُج تہِ گامکی بٲنۍ تہِ گامکی تِم چھِ نٮ۪مازَس زٕ رَقاس پَتہٕ لوٚن ہیوٚر کھولُک آ عرق وَسان سُہ آبُک اللہ اکبر ہے مےٚ نہ چھُنہٕ اَتھ سۭتۍ کِہینۍ تِم چھِ سیوٚد سادٕ بِچٲرۍ تِم چھِ رحمت یِمو کوتاہ زانن گامٕکۍ یِم جنٛگلن منٛز آسان تہٕ بہرحال أزکہِ پٮ۪ٹھ گژھِ یاد تھاوُن اگر وۄنۍ کیٚنٛہہ اَتھ شک آسہِ اَمہِ خٲطرٕ چھُ مٲدان یَلہٕ تِم نہٕ أزِکۍ کیٚنٛہہ تِم چھِ مےٚ زندگی منٛزٕے اگر کیٚنٛہہ غلط آسہِ گوٚو مہرا اگر تھاوو کانٛہہ تہِ چیٖز تھاوو مہر مگر یہِ گژھِ ایٚکُریٹ آسُن اَتھ گژھِ قٲبِض گژھٕنۍ اَمے ساتہٕ مہرٕنۍ
Ha, یک گسند داووچین، یک گسند داووازین، آدی گسند شاگ گسند یا گسند زمین تا و مار، آدی گسند مایلیس من نفر زو باتین، گیا زالی تا دو روت لایس، تا سر تا دوریش پر گشیو چاکی نکیه، تا همس اگر آو من کول سو ور هستیم گسند نیارن تا کیم کول سو، تو همیش گشیو مایر نیبیون آمیک دستاییز راست بوبری یا سگی چیه، یش باتن میگوی. اگر من مشتبی همانوس، یا سر تو ویسون، بیت نکنی، وزن هکو، پگازن لکتند. کوری مال دبی میاد وح تول هات تول خود دبی سه کارسی نیکتی کارسی ما کارسی نیکا فوت ادم ماش نیکتی تام سات کازالان کبر آدرو بچو تو یکیس مایتیش ماز بانه نوسون میکن دوبار ناو تند وح تو یکیس مایتیش ماز یعنی خلاگو تلاگو آدرو یه گامس ماز گواه ببلا هست تام سات تو یاسه تلاگو مسئله یاسه چو دون یاسه یه مهری تو مهراز مواریا کالو دیری نیت پلیس انتی آسکنون مداخلت زیتھو کی واریا گام کیا پت دو پاس ایسا بچھو مہروار کیا چھو تو تمہیں حساب کر ایسی بچھ مہرنی مہراز بنائے یعنی ہی کئی چھو نا مہرازو ناو دیکھیں تاکن چھو مہرنی ناو نا کیا با مہراز دلہا اردو پر دلہا دلہا چھ جائی چھ مہری پت چھ مہرنی شاہر یکن میں منکو ہا چھ منکو ہا گئی مہرین دلہن دلہاس کیا یہ مونس یہ نا دلہن آپ چھو اردو پوچھتے تاکہ لیکن نہ کیا اگر سمجھے نا عربی لفظ دلہا مگر آخ مولوی چھو لکھا دلہا مہرنیو نا یہ تن وہ دلہن چھو تاکہ چھو مہرا سننا نکاح سننا بہت بیشتھاری بہت بانکان چھو بہر واریا ڈگری چھو تاک مہریا ہم چھو لکھنا میون اولاد میون بوئی یہ میں سماج بوئی نا بنا ہم لکھیں اگر سو نکاح یہ تھا ہو یا تن کو تے نکاح سن تیل تیتی لکھنا تمن چھنا پز تمن پزنا اگر ان قسم نکاح اس تمن ساری نکاح والن پز پچھن یعنی یہ نہ کوئی ساتھی گس اگر عدالت اس مزے نکاح گس مہرین کر کیس پچھس مہراز مہراز اس پہ تاو نکاح لکھن والے سن جی نہ با کھات کر اس پر گس ناراض تو حقیقت وانس پہ نہ تا اگر کیا ہم نے چھو کرو مطلع ہے کوئی نہیں کیا معاملہ اس میں کسی بھی معاملے میں وقتی پر ڈالتا ہوں زیادہ پر ڈالتا ہوں نانی مان کڑی باز اس میں نانی مان کیا کڑی باز اس میں چاہ سا کیوں ہوتی ہے چاہ سا کڑی ہوتی ہے آخ پیلتا کریو سزر دانس براو حالانکہ بچوس خطاکار بچوس گناہگار یوں تو کہاں ہے مگر کم اس کم ویٹ پوچھ پوچھ آخ پیلتا کریو کیا کریو سکر اگنے کات چون نے صدا کر پاک کیا کریک سا آسمان مالک زمین مالک ہاں سیخ نے برا تیری مزن امیل حس کی بے گھر آتا یہ مقام چھے پیوان کنسات سٹھا گیٹ سٹھا مشکل مقام چھے کنسات پیوان چھا تو بچھنے کانشن جیت شکایت کرن یہ گھشتی بنیم آپ دلیل کیا سب جو مہنی کت پر چک ساری بچھا چکھا یہ متعدی آشو دانگام انہی دوش بچھوا اگر سننی کا اول میں یہ تتانون بچھا کیا تولی کرس کیا اس دن کرم آستام کس موہر چپان کنی یہ چیت ڈگری موہرزن موہرزن لکھا انہی ڈگری پاتی نا مولوی مان بس لکھا صرف عبدال گئی مولوی چھوز نمبر ناوی دیوان کنس ماننے چاکت تی چھوز بنان بنیم چاکت باست تی چھوز بنان مولوی ایسن بھی لکھ بودی سام پانی زی نا ون سام پانی سپانس نا چھوز مگر بن کنی موہرن پر یہ موہر ایم اے پی ایر کیا تھا مولوی کیا تھا مولوی ہر کنی مہر نی مارا تو مہر آت پر دنے چیئے یہ اگر یہ پکوٹ اس میں یہ کس تراؤ تو کھر ایشن یہ نا شکایت کنشن یکن وہ تمہارش دلیل اس آو آت من زنی مجھ تا ایش عرض کران کہ وان پڑی خطوے نکاح واپس دیا جواب مختصر پر حضرت خدیجہ سن وکیل حضرت عمرو بن عاصم حضرت میں کیا عمرو بن عاصم دور مہرنی ہم دور حضرت خدیجہ تل کبرا سن دور سکر قبول نکاح ایجاب و قبول چھا امیز دوب حضرت ابو طالبن ہے ست کر سی یتمال جسمز کات لہذا وہ ست ہو تیم ون نا الحمدللہ مجھو کیا چھ فرق ہے کیا چھ بن چھنے کنی با سکیت پڑی بنی الحمدللہ بیگا تیم ون نا الحمدللہ تیم کر شروع یا معاشر القریش اے قریش کیو زٹھو مجھو کلام است کلام است نزا کر حضرت خدیجہ سن پیتر کی وہ تھو نبی سن پیتر کی وہ تھو تیمون الحمدللہ کلام کرن شکر ور کرن خدای سن شکر آت بجائے وہ بیاخ نفر کی تھوڑ کچھ امی سماجوک امی کمبوک امی مجیشن نفر امی ونین الحمدللہ یالا کی حیث تلو بس حیث تلو بس پانین پوچھا نار بیجیو
یہ تہ گوس منن دہن تھی ہم مگر ہن ہوت نہ دوبن مے چھن کلمے پڑھن مے چھی نہ تصور ولی خدا لہذا گنا تہ کرن نہ پنے پڑھ کرن کہ یہ کران اس اجن سنیو اے ون یا معاشر القریش اے قریش کے سردار ہو اے قریش کے جٹھو چھ قریشی خاندان خدیجہ تہ چھ قریشی محمد تہ چھ قریش بالکل انی ان کہتو بچس نکاح دیوانر مے کور نکاح خدیجہ بن خویلد یسمینی باغز چھے یم سنجز مالیس خویلد ناو چھو بی محمد بن عبداللہ یم اس گورا سوید یم سنجز یم سن اسم مبارک چھو محمد تم مالیس ناو چھو شاہدو شاہد روجو اے اہل مجلسو یہ کس منان خدیجہ سن بیتا شاہدو ات مسلس منز روجو شاہد یا معاشر السنا دید القریش اے قریش کے سردارو اے قریش کے جٹھو اے قریش کے رئیسو یہ میت مجلس مز بیت چھو ات سر سی روجو تو شاہد یہ کیا چھو ببرا اگر کہاں کہاں یہ کہاں مگر یہ وائد نسائر نہیں خضر کیا مگر اسے اتمازن نہیں اوچھا پاتا ہے خضر سے یہ ببرا ہونے وقت شوڑین امتل سچو سے تو اچھا سمجھ وان شاہدو روجو شاہد ام پرنو خود ام پرنو الحمدلہ ام یہ باروان تینے کین ایشو مسئلہ عبود طالب سن ایشو نے مسئلہ عمرو بین عصد سن ایشو مسئلہ نبی سنجس پیتر سن ایشو نے مسئلہ خدیجہ سنجس پیتر سن اگر سن کیا ایسے تصور کران خدا آت زمان اس من ستی بنی الحمدللہ یہ زن بوزن کیا الحمدللہ کیا زیو چھز عربی پتوستی ون ہم واللہ گوڑنیت ون الحمدللہ یہ من پت گوڑنیتی یا معاشر القریش اے قریش کے زٹھو پتوستی ون شاہدو شاہد روجو یا سنادید القریش اے قریش کے زٹھو کی میں کور نکاح حضرت خدیجہ محمد بن عبداللہ یعنی تی ون تی چھس بہ سورے قبول کران یہ خطبہ وای ون یہ کہ ون گو نکاح یہ اس نکش مجلس مجھ سے امید کہ یہ نکش مجلس اس اہم مجلس تو اس بہ وسوک سان ونان ین پیٹھ یہ نکاح لکھن یعنی یہ اتا ٹائم گومت چھ اکھ آو تم ساتھ پڑھنے یہ بے آو ان کس پڑھنے ناش عربس مز آمد زان ناش عجبس مز تو سیرت چھ مجلس چھ ویریس آس آج چھ سیرت سو استن ماش آمد آج چھ عید میلاد النبی عید میلاد چھ وری اسے آسان تا چھ پروائے کیا مگر ماش آمد آسان عید میلاد النبی عید میلاد النبی منانس مز یہ نہ نکھو جز کہیں تات مز یہ نہ نکھا یہ نہ مگر کار ون یمو یمن چھ پتا ام سو چھ ونن اس حضرت ابو طالب چھ مومن اشن دل مانے اس چھ ونن ابو طالب ہچھ رسول سن پیتر تمہ اوس یت پٹ کت پٹ کرم ام سی تھاگ اس مسئلہ حل دون ہگ اس کنے دون جماعت سن گش کنے اگ جماعت سے ہت پٹ ونا بیاگ مگر یل مسئلہ صاف یمن چھ نہ دس یمن چھ لڑس اگ جماعت روز اکیس دڑس بیاگ جماعت روز بیس دڑس مگر قسم چھم تم ذات ذل جلال سن یم سن بہت پٹ منان اوس اگر بنی ائی اس اگر بہ دون تہ ترن س اگر بہ رنگ نسلن س اگر بہ مسلکن س اگر بہ گندگی س اگر بہ تنازن سچ اگر نین سوچ تہ یم آسن لانت والا اللہ تعالیٰ اگو کرن بہ گئی سوچ تہ ون بہ گیا نہ بہ کچھ صاف تہ شل تہ چھ پانس تام خدا اس چھ دردش اللہ تعالیٰ سہ چھ سوری مگر پتہ چھ پانس تام تہ کت بوز کت بوز چھ نہ پانس تام ہیر ہسا چھ ہو دار چھ یہ دار کی مسکا کن ہیڑ کی تہ لہذا ساری جھگڑے یکسو ترائے ساری تنازع یکسو ترائے اس سانڈو اصل بات اے سانڈو صحیح وا یس خدا اس ٹوٹ ہے یس نبی اس ٹوٹ ہے یس قران اس قبول ہے یس نبی سنن ٹاٹن قبول ہے اس روزو نہ لڑائیں کچھ اس کالس روزو تناز کچھ اس کالس روزو مسئلے کی زنجیر کچھ اس کالس روزو رنگ نسل کی زنجیر کچھ اس کالس کرو گاڑی بند اکھ کچھ اس کالس کرو لکھ دائرے پیا کچھ کچھ اس کالس کرو شکایت ہم ساری چیز سے ناقص ہم ساری چیز سے مجر ہم ساری چیز سے غیر انسانیت اس پر ہم ساری چیز سے لایانی ہم ساری چیز سے فضل اس کرو کہ یس مجاہی اس کرو کہ یت خدا خوش ہے اس کرو کہ یاس دنیا دنیا اس مز خوش ہے خوش نہیں خدا ہے اس کا سچ کرن یاس جم سے زنجیر مز مکمل